اعوذ باللہ من الشیطان الرجیم۔ بسم اللہ الرحمن الرحیم۔ السلام علیکم۔ بچو، سون موضوع چھُ آز پالیٖتھیٖن۔ جماعت چھِ ٲٹھمہِ ہٕنٛز۔ اللہ تعالیٰ ہن بنٲو انسان اشرف المخلوقات۔ یہِ زٔمیٖن، آب، ہوا، جانور، جنگل، سورُے کینٛہہ یِہُنٛدِ فٲیدٕ تہٕ آرام باپتھ انسانس دیُتُن سونٛچنُک تہٕ سمجھنُک طاقت۔ یہِ زٔمیٖن دِژنس یُتھ سُہ لَسہِ بَسہِ بیٚیہِ وۄپدایہِ مُختٔلِف پھل، فصل تہٕ سبزی اَتھ پٮ۪ٹھ تہٕ یِمن سارنٕے نعمژن ہُنٛد تُلہِ فٲیدٕ تہٕ بنہِ رۄب سُنٛد شُکُر گُزار۔ بے شک کوٚر أمۍ اِنسانن قۄدرت کٮ۪ن شاہکارن ہُنٛد پردٕ فاش۔ زوٗنہِ تہٕ تارکن پٮ۪ٹھ تہِ کھوٚت۔ نٔوۍ نٔوۍ چیٖز کٔرِن ایجاد۔ مہلک بٮ۪مارٮ۪ن کوٚڈُن علاج تہٕ ہتھیار تہِ بنٲوِن، ییٚمہِ سۭتۍ سورُے دُنیا کیٛاہ بلکہِ زوٗن تہٕ آفتاب تام ہٮ۪کن نیست تہٕ نابوٗد سپدِتھ۔ تہٕ یِمن ظٲلمن اَتھِ پنُن ماحول تہٕ یہِ زٔمیٖن آلوٗدٕ کرنس پرٛٮ۪تھ ساتہٕ تیار آسان۔